أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم هذا بيان للناس وهدى وموعظة للمتقين والصلاة والسلام على رسول الكريم وعلى آله وصحبه أجمعين وبعد يقول الله تعالى في محكم التنزيل فاعلم أنه لا إله إلا الله واستغفر لذنبك ويقول الله تعالى يرفع الله الذين آمنوا منكم والذين أوتوا العلم درجات وقال النبي صلى الله عليه وسلم ذاك طعم الإيمان من رضي بالله ربا وبالإسلام دينا وبمحمد صلى الله عليه وسلم نبيا أو كما قال عليه الصلاة والسلام يقول شاعر ما الفخر إلا لأهل العلم إنهم على الهدى لمن استدى أدلاء وقدر كل امرئ ما كان يحسنه والجاهلون لأهل العلم أعداء ففز بعلم تحيا به أبدا الناس موتى وأهل العلم أحياء حمد سنا تعريف تمهيدات زغي وبرتري الله تعالى سبحانه سزاوار يم الله تعالى ان اس توفيق ديوت كي اس سبدي يت مجلس اندر جمع يتمزن مطلب تو مقصود شو اس الله تعالى سند دينج معرفت حاصل كاري حمد سنا بد اسن يم مجلس انترف بالخصوص وبالعموم پریت مسلمان سن طرف بے شمار درود و سلام بر ذات اقدس جناب نبی آخر الزمان صلی اللہ تعالی علیہ وسلم حمد و ثنا تو درود سلام پت اس پر اللہ تعالی سن شکر کر ابتدا سے اندر اس پر چھ حق سبدن کے اس کرو تم سارنی باین ہن شکر یمزن یت جماعت سے وابست چھ یا یت مسجد سے وابست چھ یمو یہ پروگرام تشکیل دینس اندر تقدو کر یا امی ور یم تقدو چھ کرن باقی پروگرام تشکیل دینس اندر اللہ تعالیٰ س کرو دعا کہ رب العالمین تھین یہز یہ تقدو تو کوشش پنس دربار سندر قبول بے کرین یت مجلس اندر ونکس سون سمن پنس دربار سندر قبول بے دین ایسے ہچن پت بوزن پت یہ اس بوزو سو عملاونک دین ایسے اللہ تعالی توفیق اور اس کرین رستگار تو کامیاب آخرت اس اندر تی اور دنیا اس اندر تی بخشن ایسے رچر تو بے کامیابی چونکہ ازک اس درس شو ازک درس اس متعلق یہ درس اس متعلق شو ایسے شخ تمہیدی درس ابتدائی درس یہ درس اس اندر روی سوئن کوشش یہ ہے کہ یس ایسے لکو دی کتاب توج امیق تعارف چھو گوڑا ایس حق سبدن کے اس کرو گوڑا پنن سامعین انی بیان کی یہ کتاب چھکیا یہ کتاب مطالعہ کرنس منز کیا فائدہ چھ اس یا اس کتاب سید یس یس مؤلف چھو یہ می کتاب چھ لیش مس تم سن کو تعارف کیا چھ تو تریم چیز سون کیا طریق روزی رسال پڑھناون پڑھنس منز اس کیا چھو منہج اس کو طریق چھو اس طریق اس اپنائیت یہ کتاب پرو یا سمجھو اللہ اس گوڑنیت کچھو اس کیاز کر یہ متن یا اس کیاز کر یہ کتاب منتخب یہ کر اس اموجو منتخب
کیازِ اَتھ کِتابہِ اَندَر چھُ سانٮ۪ن بُنیٲدی سوالَن ہُنٛد جواب یِم سوال ہر کٲنٛسہِ قبرِ وٲلِس گژھن ییٚمہِ ساتہٕ اَکھ اِنسان ییٚمہِ دُنیا نیرِ گۄڈنیُک مٔنزِل چھُ سون آخرَتُک مٔنزِل سُہ چھُ یِوان قبر ییٚمِس یہِ آخرَتُک یہِ گۄڈنیُک مٔنزِل پار گوٚو اَتہِ گوٚو یہِ کامیاب باقٕے یِنہٕ وٲلۍ سٲری مراحل تہٕ مٔنزِل چھِ أمۍ سٕنٛدِس حقَس اَندَر تَتھ مُتعلق چھُ یی کہِ أمۍ سٕنٛدۍ باقٕے مرحل تہِ گژھن سہل تہٕ آسان اور اَتھ زِندگی اَندَر کۭتیاہ محتاج چھِ أسۍ آسان یہِ چھِ أسۍ پَتہ سٲنۍ بٲے یِم وٕنۍکٮ۪س مقبوٗر چھِ اَتھ قبرِ اَندَر دَفَن چھِ یِم کۭتیاہ محتاج چھِ یہِ اَسہِ پنٛنہِ جایہِ تہِ احساس تیٚلی آو اَسہِ حُکُم کَرنہٕ کہِ تِہنٛدِ خٲطرٕ ٲسۍزیو اللہ تعالیٰ ہَس دعا کَران ربنا اغفر لنا ولإخواننا الذين سبقونا بالإيمان ولا تجعل في قلوبنا غلا للذين آمنوا ربنا إنك رؤوف رحيم تو ضروٗری چھُ روزان اَسہِ کانٛہہ نَتہٕ کانٛہہ زِندگی ہِنٛدِس یَتھ مرحلَس اَندَر چھُ روزان اَسہِ کُنہِ نَتہٕ کُنہِ رٔنٛگۍ نوتوٲنی دیٖن پَکناونَس منٛز یا یہِ زِندگی پَکناونَس منٛز اِسلیے چھِ أسۍ تَتہِ آسان واریاہ محتاج مگر تَتھ منٛز چھُ اَسہِ قبا حقہ پَنُن اَکھ تقصیٖر آسان اللہ تعالیٰ ہَن چھِ اَسہِ زِندگی ہُنٛدِ وقفہٕ آسان دیُتمُت مگر أسۍ چھِ اَتھ منٛز تغافُل کَران تساہُل وَرتاوان أسۍ چھِ یی سَمجھان کہِ شاید بَنہِ آخرتٕچ زِندگی اَسہِ پانَے ییٚلہِ زَن کہِ آخرت چہِ زِندگی ہُنٛد سیلبَس اَسہِ مُتعین چھُ آمُت کَرنہٕ اور یہِ چھُ آمُت وَننہٕ کہِ یُس یَتھ آخرَت یہِ زِندگی یۄس آخرَت زِندگی ییٚمہِ کِتابہِ موافِق اَپنایہِ سُے چھُ کامیاب تو کامیاب گژھنہٕ خٲطرٕ چھِ اَسہِ ضٔروٗری کہِ أسۍ ہیٚچھو یہِ دیٖن یہِ پَرو أسۍ بِلخصوٗص قبرِ ہِنٛدۍ یِم سوال چھِ یِمَن مُتعلق زانو أسۍ کہِ سوال کیٛاہ گژھِ کِتھ پٲٹھۍ گژھِ اور سوالَس جواب دِنَس قٲبِل کِتھ پٲٹھۍ ہٮ۪کو أسۍ پَنُن پان بَنٲوِتھ یہِ کِتاب چھِ واریاہ اہمیتٕچ حٲمِل اَمہِ لِحاظ کہِ یہِ چھُ اَسہِ بُنیٲدی سوالَن ہُنٛد جواب یہِ چھُنہٕ سُہ مسلہٕ کانٛہہ فِقہی مسلہٕ یُس تُہۍ یکطرفہٕ ترٲیِتھ تُہٕنٛدِس بُنیادی اِسلامَس پیٚیہِ نہٕ فرق کینٛہہ یہِ چھُنہٕ سُہ مسلہٕ کینٛہہ یہِ چھُنہٕ تَلہٕ حظ اَسہِ چھُنہٕ یہِ مسلہٕ پَتہٕ وَلہٕ کٲنٛسہِ عٲلمَس پِرٛژھو سُہ وَنہِ جواب تہٕ مۄکلیو حظ پَرواے چھُنہٕ کینٛہہ نہ نہ یہِ چھُ تَتھ عِلمَس سۭتۍ تعلُق تھٲیِتھ ییٚمیُک اگر اَتھ منٛز أسۍ جٲہِل روٗز یہِ واتنایہِ اَسہِ نۄقصان یہِ واتنایہِ اَسہِ ضٔروٗری نۄقصان گوٚو یہِ کِتاب چھِ اَمہِ موٗجوٗب اہمیت تہِ شٲمِل کہِ اَتھ منٛز چھُ اَکھ یہِ آمُت وَننہٕ کہِ کٕم سوال گژھن بیٚیہِ یِمَن سوالَن کِتھ پٲٹھۍ گژھو أسۍ جواب دِنہٕ خٲطرٕ تَتہِ تیار بیٚیہِ کِتھ پٲٹھۍ ہیٚکہِ کانٛہہ شخص اَمہِ خٲطرٕ کُس طٔریٖقَے کار چھُ تٔمِس اَپناوُن تہِ أمۍ سٕنٛدِس زیٚیہِ پٮ۪ٹھ کھَسہِ یہِ سوالُک جواب اَسہِ چھُ ووٚنمُت بار بار نہ حظ تَتہِ یی پرٛژھنہٕ مَر رۄبُک أسۍ وَنو رۄبی اللہ تہٕ گوٚو کامیاب یہِ چھُنہٕ صحیح کینٛہہ ییٚلہِ یوٗتاہ سہل آسہِ ہا یہِ تیٚلہِ آسہِ ہا نہٕ اہلِ علمو یہِ کِتاب پَرناونَس منٛز اَتھ خدمت کَرنَس منٛز یوٗتاہ وقت صرف کوٚرمُت کِہیٖنۍ تہِ یہِ فو یُسبِت اللہ الدیٖن آمَن بِالقول ثابت فِل حیات دُنیا فِل آخرا ییٚمۍ اَتھ سوالَس جواب دِنہٕ خٲطرٕ تقدم تہٕ کوٗشِش آسہِ کٔرمٕژ اَمہِ خٲطرٕ آسن ییٚتٮ۪ن بیوٗٹھمُت یا بیٚیِس مجلِس منٛز بیوٗٹھمُت پَتہٕ آسن ہیٚچھمُت اَتھ سوالَس کِتھ پٲٹھۍ گژھٕ بہٕ جواب دِنَس قٲبِل یہِ سوالُک اَمہِ سوالُک جواب پھوٚہرِ تٔمسٕے یہِ چھُنہٕ عربی زبٲنۍ تاری محدوٗد نہ حظ ییٚمِس عربی تَگہِ سُے دی جواب نہ نہ یہِ چھُ یہِ اسلوٗب چھُنہٕ ٹھیٖک اِسلیے چھِ اَسہِ ضٔروٗری کہِ اَمہِ لِحاظ چھُ یہِ رِسالہٕ اَسہِ واریاہ اہمیتُل خامِل کہِ اَتھ منٛز چھُ اَسہِ سانٮ۪ن کامیٲبی ہُنٛدٮ۪ن ہُنٛد سوال یِم تَتھ منٛز سوال گژھن تَمیُک جواب دوٚیِم چیٖز تھاوو یاد کہِ سون دیٖن چھُ واریاہ دیٖن چھُ سوالنٕے پٮ۪ٹھ مُشتمِل ییٚتٮ۪ن تہِ سانہِ دیٖنٕکۍ احکام آسہِ یِم اَسہِ ہاونہٕ آیہِ تَتھ مُتعلِق چھُ کٲنٛسہِ نَتہٕ کٲنٛسہِ نَفرَن برونٛٹھ کُن سوال کوٚرمُت تیٚلی آو سُہ جواب واریاہ مسٲیِل چھِ تِم یِم سوالَن پٮ۪ٹھ تِہُنٛد جواب آو اور تِم جواب چھِ وٕنۍکٮ۪س چانہِ خٲطرٕ دیٖن بَنیومُت یہِ چھُ کٔمۍ تانۍ سوال کوٚرمُت گوٚو سوال دیٖن چھُ واریاہ سوالَن پٮ۪ٹھٕے سوالَن ہُنٛد جواب
یہ ذمہ داری چھ کم تائی نبھمت تم چھ جواب آمت دین سو جواب چھ ونکس چانی خاطر دین بنیو اچھا ون یل اسی اشکال گس اس سوال کر کیا یا اس سمجھنی سوال چھ واری اہمیت اسلام اس مس فاسالو اهل الذکر ان کنتم لا تعلمون جاہل روزن چھن کن رن کیا جسٹیفائی ہے کہ نو سو کوئی جائے کرے تو ہے کہ ونی کیا میون جاہل روزن چھ مجرا یہ کہ اللہ تعالی اد بخش مس پگا یل زن کی سوچ چھ کہ یل نتے زری دل چھ سوال و سوال یل بات ابن عباس رضی اللہ عنہ حبر هذه الامه یمی امتوک پڈیو علماء اندر شسو گنزراو نیو سو سواری اللہ کوٹ عمر رضی اللہ عنہ انس پنس شورا ہسمز واری اللہ کوٹ واری صحابہ کر تعجب ناز جو واری اللہ کوٹ یہ کیا شیت شورا ہسمز کرن یہ دیش بڑ بڑ کبار صحابہ یہ کیا کرن مگر عمر رضی اللہ عنہ اس پدے کہ امش علمی قد واری اگری لکڑ جوان چھ مگر امش فقاہت امش دینس پر نظر اور یہ چھو اگر یہ وسی چھو کام مگر علمی اعتبار چھو واریہ وسی علمی تھزر چھو ساری کھو زیادہ اہمیت تھاون بنیس بیتی وسی اسلام از من چھ زی دویو تیری کن ہوں زشر آگو سوزی شر یوزن اخ انسان ویسا جوڑ امی سوش احترام بے آگو سوز جوڑ اس علم اس انداز علم اس انداز جوڑ امی سوش احترام عمر رضی اللہ عنہ امی اس انن یل پس سوال اس گسر سوز دبن فتن کهول و لسان سؤول و قلب اقول تی شوی بدا یہ شخص کو شو فتن کهول یہ شو لکوٹ لڑک مگر لسان سؤول مگر زبان چھے امی سا کی یہ اکثر سوال آسن کرن اور امی سوال بنوئی اخ اہلی ماک و قلب عقول اور امی چھے یہ سوال پریشت کرن چھو پت اس جواب چھو میلن سو چھے دلس مست آون اور یہ بنو امی چیزن بنو ام ونکس بنو امی احت لائق کی یہ ونکس تونجی سفر اندر اور عبداللہ بن عباس رضی اللہ عنہ سوال ہوتا کسن کی چکم دیتو یہ ہوتا علم صحیح چھو نبی کریم صلی اللہ علیہ وسلم کرمی دعا مگر دعا سینا اسباب آسن یہ دعا ام خطر کیا کر عبداللہ بن عباس تو مجھے سوال گئے سے اکثر دیکھت پڑھ چھو یوتا علم سوس فرماون کی ہے لسان سؤول میل کنجائی اشکالو ساسن بہت سوال کرن پنن بڑن صحابن وقلب عقول پتو اس زب سدل اس مستاون سو سمجن پتو اس پر عمل کرن وبدن غیر ملول اس معاملہ سندر اس میں سختی اس آسن ایک نج گسن بیس نج گسن بیس نج گسن میوس ادت بدن بعض اوقات تھکن تھی کہ سہولت اس نیزا مگر بوسس یہ بدن اس ام بوسس نہ س تھکاوٹ محسوس کرن کہ بوزون نہ یہ تھکون مگر علم چ حاصل کرو کو اس تہ شو ٹھیک شو اس تہ شو یم نی ترن سوال ہن جواب اتن بوز یہ چ اخ سوال چ مجلس اخ و یل اس عظیم سوال دا یم چن زیادہ امپورٹنٹ کہ یا یہ بہن چھن ضروری کہ یا شاید چھن امیچ اہمیت تیزا کہ تو اوبیسلی وقت مطلب ٹائم وادی کی دیر ایسی من سوال بروک کو نین اس گسون ورن ہا ہا لا ادری یہ ایسے چھ بات ہوئی کہ ایسی تجن افسوس کرن چھن کہیں مانا تھا ہوا تجن وہوا کرن چھن کہیں مانا تھا ہوا یہ چھن رسال اس کو فرعی مسئلہ سے چھکاوا نماز ہاز زکات ہاز حج ہاز وراثت ہاز باقی چیز دا اچھو بنیادی تعلق سنس اعتقاد سے اور یہ شخصا اعتقاد ترو اور باقی چیزن کرن تھاف تم شو کہیں فائدہ اس لیے اعتقاد چھو امپورٹنس تھاون اہمیت تھاون کی اچھا ام اعتقاد یس چھو تو چھو پتہ کی اس کوتا اہمیت چھو ام سویت چھو ایسی اعتقاد سویتی چھو ایسی اللہ تعالی اعتقاد یل دروس آسی اچھا امنک حق دار تیل یل اعتقاد درست آسی سانن عملن ہن چتیل شرف قبولیت یل اعتقاد صحیح آسی ایش شفاعت حق دار یل اعتقاد صحیح آسی ایش جنت حق دار یل اعتقاد صحیح آسی ایش امن امانکت فلاحت بہبودی حق دار یل اعتقاد صحیح آسی ایش رسول صلی اللہ علیہ وسلم ہن یم ورتی ون شفاعت حق دار یم اس اعتقاد درست چھن پتہ چھ باقی مسائل میں جد جہد کرن نماز روزہ زکات حج تمس چھ سو بشرکو ہی فائدہ پنن پان حل اتاک حدیث الغاشیہ
وجوه يومئذ خاشئة عاملة ناصبة تسلى نار حامية. اس لیے امہ لحاظ تو یہ واریا امپارٹنٹ تو واریا اہمیت خامل کیونکہ اتھ رسالس بڑ گہر وابستگی سنس اعتقادس امہ لحاظ تو یہ واریا اہمیت خامل. تریم چیز اس کیا چھ رسال پڑھن نہ کتاب التوحید تے چھ بڑی بج بج کتاب چھ اس کیا پڑھو یہ ہوئی طالب علم ایک سوال کرے کتاب التوحید اس ام خود بہتر یا کہا ام خود بج بج کتاب اس کے سلو یہ اخر سالک بس ام موجب کر دیم تمہیدی کلمات بیان کی ایک طالب علم اس گڈ یہ چیز ضرور پھر ہی آیا یہ ضروری پڑھیں کہ نہ شروع چھ ام سیت کرون کہ نہ اس کے شگم اس کو کشیر اندر چھ پڑھنک انداز بدل کیا یہ زن باقی اتے سعودی عرب اس اندر چھ یا باقی جم گلف کنٹریز چھ ت چھن سو طریق رائج کے یہ جس کتاب بروٹ کن آئی سی پڑھ تو دس تھا تو بس اہن حج اس پور یہ طریق کی بزن ون اک چیز علم کس چیزس ون مطلب وی ون بہ شخصس ون سا وضوس کس فرض فرض کرو شا ون ور ون اگر ام ون امس شا ون یا ور ون اڑی نش شی اڑی ون ور چلو ٹھیک مانو ٹور حاصل فی الحال مگر یہ ون گت امس دپو ون سا کس کس یہ دپ نہ کھور چھلن مسا کر بت چھلن تو نڑی چھلن یہ علم امی جواب دیت ام ون علمی جواب کیاز شاباش ام ما ون ترتیب چھ علم کی اگر چہ پتہ چھ علم چھ اس چیز مرتب آس یتھ چیزس ترتیب آس اگر بیاکھ طالب علم دپہ نہ علم گو گڈ حس امس بت چھلن فرض کرو یا بہ بت چھلن ٹور چیز من گڈ بت پتہ چھس نڑی پتہ چھس مسا کر لاسٹس کھور چھلن یم سات امی ون ترتیب سان فہو العلم ات چھ ون علم یہ چیز چھ اکس عالمس تہ بیہ اکس عام انسانس فرق یت چھ علمی بدل پہ پرن یہ چھ طالب علم ون تجک باس کتاب توحید اہن انکھ ارے طالب علم چھ امس گڈنت ابتداس اندر علم پڑھن سنان گر بخاری مسلم تھان سہ گری المار مز باقی باقی بج بج کتاب پتہ کیا کرن تر یہ حماسا حماسا مراد گو کہ یہ دین دار تم جذبات ٹھیک چھ ثاوک دینس اللہ تعالیٰ دتھ ٹھیک ہدایت مگر ٹھیک پتہ آن کہ مے کس طریق اگر مے علم حاصل کرو طریق کیا چھ یہ بج بج کتاب انن مگر تم کتابن نہ نہ تک اہل آن کہ ہوں مطالعہ کرت نہ تم کتابن پتہ کیا مطالعہ گھن غیر مرتب اہل علمو ہمیشہ وت تھم کہ کیاز یل سات شروع کرو پن دین پنہ دینس متعلق پریو تھی تہ کس کتاب گڑ پڑھ یہ برابر تتھے پہ ہائے کاش کہ اس اسلوب اس پتہ یل اس قرآن پڑھن گڑ کیا پڑھن قید مگر باقی چیز ام نبر چھ ترتیبی پتہ ام نبر چھ پتہ اس کیا کرو کیاز یہ اس پتہ گڑ گو قید پتہ پڑھن سہولت خاطر کیا پڑھنا امپار پتہ پڑھنا بوڑ قرآن ات انسان کامیاب گھن کہ نا اہن کامیاب کیاز ام پڑھن مرتب مگر ام نبر چھ مرتب پتہ ہوئی اعتقاد پڑھو دیو انو کتاب التوحید وہاں عبد الوہاب کر لیچمت تم پانچ رسال لکھمت کتاب التوحید یہ غیر مرتب چیز آس پتہ آس گڑ کس چیز پڑھن اہل علمو اخ طریق اخ اختیار کورمت یہ تہد تجربہ کتاب التوحید پڑھنے بروٹ یا کھا تہ کتاب پڑھنے بروٹ محمد عبد الوہاب سن گڑ تمو ووت کہ کرو سا شروع تھی اصول صلاحت امی طول کا مہ کرا سوال نہ ام کھت بہتر کتاب اس کتاب التوحید اس کیس پڑھو کتاب التوحید اسے وی بنیاد اتھی اسے قاعدہ اتھی اسے قاعدہ اتھی قاعدہ مہ تراو اس یک طرف اور بڑس قرآنس یک ترہن سے پارن دمو تھا یس یہ کر تمس کیا ونو ام سن طریق چھ علمی طریق درست اور یہ ہیچ نہیں کہیں برابر چھ یہی باش فقہس مز یہی باش سیرتس مز
یہی طریق چھ اس عقید پڑھنس مز تہ یہی طریق چھ اس تفسیر پڑھنس مز تہ اور یہی وجہ چھ کہ اسن پتہی اصل ایٹ دی اینڈ چھنہ اس پتہی آسن کہ اس لیے گژھ علم مرتب آسن یہی وجہ چھ کہ اس ممکن بروٹ کن میل اس موقع انشاء اللہ باقی کتاب پڑھنس مگر یہی وجہ چھ کہ یہ اہل علمو اختیار کر طریق کہ گڑھ ہسا چھ ابتدا چھ کرن اصول الثلاثہ یا ثلاثۃ الاصول دن وی ناؤ کیا ون اصول الثلاثہ کیا ون ثلاثۃ الاصول اتن فرق کہین کیا اللہ تعالیٰ فرماؤن ولو ردوه الى الرسول و الى اولی الامر منهم لعلمه الذین یستنبتون منهم کہ اگر کانہہ مسئلہ آس درپیش پتہ اس اہل علمنی پرژھن کہ یتن کیا چھ گو اہل علم یت مسئلس وننے جواب تت چھنہ ژے طریق تہ تمن پرژھن کہ مے کس طریق چھ اختیار کرن مے چھ تخصص کرن مے چھ پڑھن عقیدہ مے چھ اتھ منز زیادہ مہارت حاصل کرن مے کس طریق چھ اختیار کرن طریق چھ پانے کرن طریق چھ پانے اپناؤ نہ بل حس بہ پڑھ یہ کتاب نہ طریق تہ چھ منضبط طریق تہ چھ اہل علم بنی پرژھن کہ اگر حس بہ عقیدس اندر چھ یژھان یا حدیثس اندر چھ یژھان محنت کرن یا کن تہ دین کس بابس منز محنت کرن مے کس طریق چھ مے ون تہ طریق تہ گو یہی وجہ چھ کہ اہل علمو چھ یہ طریق اختیار کورمت اس لیے چھنہ اس چونکہ اس چھ طالب علم اس چھنہ جواز کہ اتن بنن کہ اس نیرو اہل علمن ہندس تتھ طریقس نیبر اس تمو اس تمو نش تجربہ یافتہ چھ یمن چھ دلیل مخالفت اس بن اس کیا نیرو اہل علمن نیبر یہ دلیل مخالفت یہ چھ طریق ہا اگر مخالفت تہ کر اس دبو کہ نہ ژے کر دلیل مخالفت کیا البتہ طریقس کر مخالفت ژے میلی نہ سنتی یو زن مطلوب چھ ژے مثلاً یہ گو تھی پہ اگر کھانا یس لڑکی یس ڈاکٹر بنو یہ دب نہ بہت بدلی ڈاکٹری اختیار بہ کس پہ سہ من ہے جس زن آج برو پنچا وری ژتجی وری ڈاکٹر دت بہ ترا سہ یک طرف بہ کر نو کی طریق بہ حس دمو ایگزام بہ کر ہو طریق اس ایٹ دی اینڈ اس ونوا کہ یہ اک ڈاکٹر اخ کامیاب ڈاکٹر کیا یہ سہ طریق تراون اس زن ات طبقس اندر یا ات میدانس اندر آلریڈی قائم گومت اور ام طریقن واریا ڈاکٹر دتمت یہ کیا ونان وہ ڈاکٹری کر بہ یہی بات یتن کہ یم چیزن اس یم چیزن اہل علم بنائے تمو یہی اختیار کورمت طریق اس لیے لازم یہ طریق اختیار کرن تاکہ اس ہچو اس تہ بنو کسی خاطر رہبری ہند اخ سورس اخ تھونے اس اللہ تعالیٰ فرماون ولیکن کونوا ربانیین بما کنتم تعلمون الکتاب وبما کنتم تدرسون تہ آئی تعلیم دن کہ تھی بنو ربانی اہل علم دن ربانی کس گو ربانی کمس ونو اس ربانی چھن الذی یربی الناس علی صغار العلم قبل کبارہ ربانی گو سو شخص اس لکن تربیت آس کرن گوڑ لکس علمس پہ اد آس پہ بڑس چیزس کن نیون یہ واریا لکھ تمن قرآن وتھن مگر بڑن مسلن من بحث قرآن وتھن مگر بڑ بڑ عالم بنے مت تم مسل چھکاون یم نہ تمن شایا نشان چھ کہ تمن مسائلن اندر اس چھ فتوا دیون اس قرآن صحیح تگن کہ مگر مسل زانو اس اصل پٹھ چھکاون اور یہ چھ پت استاد تہ بنن کن جائے یہ بچن تہ یہی طریق ہچھنا یہ گو نہ ربانی کہ ربانی گو سو اس لکٹ لکچ لکٹ لکچ کتاب پڑھنا یہ گئی سو طریق یہ ربانی طریق چھ مطلب یہ کتاب و توحید تلنے برونٹ وچھو اس چورن ورکن پہ کس کتاب چھ گڈ پڑھو اس پتہ لو بہن ورکن پہ اس مشتمل چھ اد چھ سہی پتہ پڑھو یس دون ہتن سبن پہ چھ مشتمل کتاب اد پڑھو سہی یہ گو یہ سو طریق اس چھ سنے تحصیل العلمی یعنی لکچ پہ گڈ پڑھے انسانس تربیت کرے اگر یہ سن چھ ام بچ اللہ تعالیٰ فرماون ولیکن کونو ربانین بما کنتم تعلمون الکتاب یس ربانی طریق اختیار کری یہ چھ حق تھاون لکن پرناون تعلمون الکتاب و بما کنتم تدرسون یہ چھ حق تھاون لکن پرناون یس لکچ لکٹی پہ اکس بچس گوڈ ہچنا اس قید ام پتہ ہچنا اس پارم ام پتہ ہچنا اس قرآن تم پتہ ہچنا اس باقی چیز تم پتہ ہچنا اس کال اکس منزلس تہ مرحلس وات سعودی عربس اندر چھ یہ چیز اللہ تعالیٰ ہن چھ تم بنمت علم امہ لحاظ کہ تم چھ زہنی اس طریق تمو اختیار کور یت میدانس من تم وت تم چھ بیس میدانس وٹ ترا کہین
تتچ وجہ کی یہی طریقہ تتچ لکٹ پر اگر تم مدینہ طیبہ گشو تتچ مسجد نبی میں درس شو تتچ مسجد نبی میں درس گشو تتچ سدی بچن کرنا ان کو یہ چیز حفظ ام پتہ من حفظ گئے ام پتہ کور تو کور یہی طریقہ کہ وں کل وں کتاب سمجھی یہی پتہ من مختلف برانچس نیرن کانچ گسن فقہس کن کانچ کرن حدیثس خدمت کانچ کرن فقہس خدمت کانچ کرن عقیدس خدمت کانچ کرن سیرتس کانچ کرن قرآن کریمس یمس قرآن کریمس پر نظر آئے سدین زوی فقہس مز مسلس دب نہ اتھ پانو سپیشلسٹ کتہ سزانی معنی مسل یمس لینگویج آئے چکائے زوی کس مسلہ عقید مسلہ مگر اچھے اندر یہ وجہ سے کہ یہ نہ پخت پڑھن اور نہ طریقہ پتہ مولوی صوب مطلب بس کن جائیں مولوی صوب بس ہر کن مسلس مز دون جواب ہے یہ اس مسلی اور بالکل ضرورت یہ کہ مولوی صوبس وی آپ پریس عام نفر تک جواب دن یہ جسارت یہ ضرورت علی اللہ تو اس لیے بس ون کہ تک یہ طریقہ اس کت پہ سمجھو یہ دین پہ کت پہ واتنو یہ دین اور بیس گھسو سمجھیں کہ اس پہ ہوت ہر کن مسلس مز ماسٹر بننے کی کوشش کریں کہین تہ من توغل فی غیر فن ہی یاتی بل عجائب اس بیس بیس سندس فنس وٹ لگائے سہ ان تی تم چیز ہم پہ کھڑت انان تم چیز تم مزہ کن اس لیے تون یاد ولیکن کون ربانین بما کنتم تعلمون الکتاب وبما کنتم تدرسون یہ اس وجہ کہ اس کیاز کور امہ متنک اختیار ام پہ مولف سند مسئلہ یمی کتاب لیچمت تم سند اخ مختصر تعارف کر بیان کی یہ حق تاون کہ کتاب آئی برو کن مولف سن تعارف لازم یہ ناؤ محمد بن عبد الوہاب بن سلیمان بن علی التمیمی یم زن زامت کہہ شیت تو پندہ ہجری اندر اویناس من اویناس مزہ نجدس اندر اخ علاقہ تو یہ گر گھے اوسمت علم گر فضیلت گر یہ مزے پہ یہ مز بوڑ کی امس پت کن تہ آبا و اجداد یمو خدمت کرم دینس اور ام سن شر تین تمو زن دینس خدمت کرم یہ سہ نفرا کی مزید درا تو مزید ون کتھا یہ زن ون مزید ون کتھا تو بس نہ ایسا نہیں ہے اگر اس دینس مز بوڑ آچھن اس وچن تم سن پت کن تم سن بیک گراؤنڈ کیا تمس اوسا مول تمس کیا لینیج اس مز اچھا شرین کیا تربیت کرو شر کیا یہ چیز زیادہ معنی تھاون اویناس اندر یل زاو اور یہ اس ام سند گر واریا علم ست ولت برت ات یہ اس فضیلتو ست ورت اور ام چ قرآن کریم حفظ کورمت دہ وری بروٹھی اور پتہ امس ام پنس مالس نش باقی علومن ہند استفاد کرو یہ اختصار کر دیگر نت اہل علم و امس متعلق واریا لیوکھمت تو ام پتہ یل دین کس علم حاصل کرنس اندر گو یہ سفر کورے واریا مکہ مدینہ بصرہ یم تم سات علم گڑ اس تو یہ اس ام سند مقصد البتہ یم سات ام دین لکن لوگ ونون کیاز لکن اس دین چھ پانے بنومت یل تک مخالفت گھن یل تک کھانا ون یہ طریقہ صحیح کی تم کیا کرن تم حجت برہان سی تمس قائل کرن کی تم لڑائی چون تمس اک جاہل ہمیشہ کیا کرن لڑائی جھگڑ کرن کن لگاون نہ مناسب الفاظ سیت اصل چیز چھ اگر بہ کات ون اگر سامعین میں بروٹ کن امس حق بنان کی یہ کر اس میان کت رد بالحجت والبرہان یہ دب نائ چین کت غلط کی قرآن یہ ون یا حدیث ون چونکہ عوام الناس دینی آن تمہن چھ معرفت آن کی اس لیے برابر آو امس سی کر یہ نبی کریم صلی اللہ علیہ وسلم لکو مکہ کے قافر تو قریشو کور اور ام پتہ سول یہ اتی اور یہ ووت درعیس اندر ات اک بادشاہ محمد بن سعود احد بن سعود اس اک بادشاہ یہ تہ برابر ات دینس پہ مطلب یہ طریقہ منہج تو امس اعتقاد تو امس درست یہ اس ہم رلے پانو یہ کر موافقت اہن سا دین یہ امس ووت ہے بہ ثنس کڑت ام دس بہ دے پناہ ٹھہ کر پن دین پرچار ٹھہ کر دین اسلام پرچار میون بہ سے بس بادشاہ بہ روزے ٹھیک سادن اور ات پہ گو اتفاق ام کر امس بیعت تو ام سی سی ناوس پہ ریاضس اندر اک یونیورسٹی جامعۃ الامام محمد بن سعود الاسلامیہ تو سہ ام سی سی ناوس پہ تو یہ اس گڈنیک شخص یم زن محمد بن عبد الوہابس سود اور پتہ گو دین گو پتہ برو کن قائم مگر بدقسمتی سان
مابیر عبد الوهاب چھ تیمو شخصیات اندر ایون گزراون اسلامت مز یمزن اکثر تانو تشنی کرک مطلب منسوب آئے غلط ناو کرن مسنوما تنفیر خاطر ہے لگسن ابس متنفر گسن گو وہابی باقی چیز تے فائنلی الیس وچن چھ خلاص یہ ہے کہ یمو چیزو واتنو مہدیر عبد الوهاب اس کہیں نقصان بلکہ امسن دعوت گئی اطرافن تا اقنافن کہہ دی یہ ونو اس ون یل پتی بچن اس لک تو اسن امس متعلق یہ ون آو یہ زن متضاد فرق چھ متضاد افکار ہت یم افراد اس یم نہ امس موافقت اس کرن تتم کیا تم گئی ناکام کیا زی یہ اس پنس تت طریقہ تت دین اس پر قائم اس نبی کریم اس سمو وہ البتہ یہ امس متعلق ون آو یا سو چھ ترش رو یا سو چھ یا سو چھ کفر ونان یا سو چھ باقی چیز کرن اک مثال دیم بہ مات بن عبد الوهاب رحمہ اللہ مہادر عبد الوهاب رحمہ اللہ یہ اس توتن گسن یہ لکھ قبرن کرن نمن یا تمن حاجت روزان یہ ون چھ یہ اس تمہ صرف یوت ون یہ اس ون تمہ ہے تو چھو غلط یہ طریقہ تہ امس کی یہ اس ون صرف اللہ خیر من زید اللہ خیر من زید ہے زیدس جکن والو روب ام سن خود بہتر یہ ام سن کلمات وی کوتاہ رت انداز اس مگر لکھ ون ہمیشہ تی چیز یہ ثابت آن کی اللہ خیر من زید وتن تہ نیران اس آئی چیز لفظس پہ یہ ام سن طریقہ تھی وچ رسال کر شروع یہ کم لفظ ست کری رسال شروع تو خلاص یہ کہ امس متعلق یہ ون اس ون یہ کی بلکہ پانس متعلق ون کی یہ ون پانس متعلق کہ میون اعتقاد کیا اما ما ذکر عنی یہ مے متعلق ون ون بس اس لکھن سطرن مز یہ مے متعلق ون ون فانی لم آتی بجہالہ بس سکت ہیت کی یس لکھ زائن نہیں باس نو دین ہیت کی باس جہالت ہیت کی بل اقول بلکہ چھس بہ تی ونان اننی ہدانی ربی مے سکر ربن ہدایت الی صراط مستقیم دینا قیما ملت ابراہیم بشوس تت ملت اسپرت یس ابراہیم علیہ الصلاۃ والسلام سے ملت وما کان من المشرکین یس مشرک و مزوس کے ولست وللہ الحمد ادو الی مذهب صوفی بشوس کو صوفی مذہب پرچار کرن کے او فقیہ فقہی نشوس بکنی الگ فقہی مذہب بکر بشوس بنا ہن چوروی یم چور اس مذہب چھ تم چھ الحمدللہ تم پر چھ اتفاق کہ تم چھ درست مذہب پنی پنی جائے بشو تمن مخالفت کرن کے البتہ نشوس بہ کانہ متکلم فلسف ونن کے نشوس بہ بہتر ابن القیم سن کھوت مطلب توازو بڑے بڑے امام کھوت سن بہ بہتر بشوس تم کھوت تی واریہ رتبس کم البتہ اہ کتھ چھس بہ ونن کہ رب العالمینس مہ ٹھہرو کانہ شریک وادعو الی سنت رسول اللہ بہ چھس صرف رسول کریم صلی اللہ علیہ وسلم سنتس پہ پکن وول اور بہ چھس امچ وصیت تہ کرن اور امچ وصیت کر مے بروٹ ین والو اور بہ چھس تمچی وصیت کرن وال ارجو الا ارد الحق اذا اتانی اور مے چھ ہمیشہ یہ آسن ذہنس مز کہ مین طرف گژھ حق زہن انکار گسن یل مے نش حق واجی بہ کر سہ قبول بل اشہد اللہ اس معاملہ اندر سے رب تہ تھاون گوا و ملائکتہ تمسی ملائک تہ تھاون گوا و جمیع خلقہ یعنی وال ساری پتنے شروزن گوا ان آتانا منکم کلمتا من الحق لأقبلنا اگر تہی مز کہا تھی شخص میں کلمہ حق وین بکرسو قبول الا رأس ولا عین ولا اذربن جدار بکل ما خالفه من اقوال ائمتی البتہ اکھ چیز مینش معیار کہ یل رسول اللہ صلی اللہ علیہ وسلم قول کس امام سے ٹکرائے تتن چھ میون قول سوئی اس رسول کریم صلی اللہ علیہ وسلم فرمو فانه لا یقول الا الحق سوشتی ورن ہمیش نبی کریم صلی اللہ علیہ وسلم دہانی مبارک چھ ہمیش حق ریر تو یہ چھو امسن دعوت یہ چھو اہل علم تھومت قلم بند کرت درر سنیاس اندر کی مہدی عبد الوهاب آو نو کان دعوت ہت یہ ون چھ ون امس متعلق تت متعلق چھ واریہ اہل علم خدمت کرمس سو چھ آلریڈی لیکھت کہ کتین امس متعلق البتہ لکٹ اخ رسال شیخ محترمن مبشر حسن وانی مدنی حفظہ اللہ تعلیف کورمت محمد بن عبد الوهاب حیات و خدمات سو گژھ مطالعہ اندر رہن تتھ مز میل تھی ان شاء اللہ اخ جواب البتہ سون طریقہ کیا آسی ات پہ کرو اکتفا
سون طریقہ کیا اسی کتاب پڑھنس منز چونکہ اسی محدود وقت ات کتاب یسی سلاسط الاصول چھ ات چھو واریا برین زمان پیٹھ یا ونکست سکالر خدمت کرن کیا جی میں وہاں گوڑے کہ ات چھ اہمیت ٹھیک چھا ات چھو واریا اہل علم و خدمت کرمز کیا چھو چھو واریا بڑی شرح لیکھ میں جا مجل پوچن حتن صحبن پیٹھ کیا چھو چھو اختصار سان کم نمچ تیمو شتر ہونیا چجہن صحبن پیٹھ خدمت کتاب کرمز البتہ سون طریقہ کیا روزی نش اس پانچ صف پڑھنے خاطر فرصت کیا سون وقت محدود البتہ اس کرو بخل تہ کہ نہ کہین ونو سہ صحیح البتہ تی طول تمو نہ لکھ ثالین دپن ہے نا زیٹر تیچھ صحیح اس روزو پنس وقت محتاط اس کرو کوشش انشاء اللہ یہ ول دروس گھن انشاء اللہ ٹھن یا نون جمعہ اندر گھس یہ کتاب اس انشاء اللہ مکمل گھن ات مجھ اس شرح باسو سہ اس شیخ صالح بن عبد العزیز السندی حفظہ اللہ سن شرح سہ باسو اس کے ساس امہ لحاظ کور اس تمیک انتخاب سہ باسو اس واریہ سلیس تہ اور سہ باسو اس واریہ نہ باسو سہ زیادہ اس وسیع تو نہ باسو زیادہ مختصر البتہ یہ شرح حرفن حرفن چھ پڑھن اس مطلوب یہ تھی گوڑے یاد نا اس کتاب مو تری پرنی یہ چھ صحیح کی ات کتاب اندر یہ درس آس سہ کر پانے ملخص اور سہ کر تہ بروٹ کن پیش البتہ ہر بہ حرف کتاب پڑھنی چھ ضرورت اس کی سہ کتاب آلریڈی عربی اس اندر اور اس گو متن پڑھن سوری پہ شرح کرن یہ صحیح اس لیے بہ کر پانے خلاص تمیک اور ان شاء اللہ دن ولس وقت اندر کرو تھی تم نش استفاد بارک اللہ لی ولکم فی القرآن العظیم ونفعنی وإیاکم بما فیہ من العیاد و ذکر الحکیم استغفر اللہ استغفروہ انہ ہو الغفور الرحیم.